زمیٖنن اندر یِمو لاجے پنٕنۍ کِنۍ نٔو مٔشیٖد بناوٕنۍ۔ کیٛاہ لاجے؟ نٔو مٔشیٖد لاجکھ بناوٕنۍ مسجدِ قُباہس لرِ۔ خداے سُنٛد نبی صلی اللہ علیہ وسلمس دِژیکھ دعوت، محبوبہ، انکھ نا تشریف اتھ مٔشیٖدِ منٛز، پرکھ نا نماز اتھ مٔشیٖدِ منٛز، پرکھ نا واز اتھ مٔشیٖدِ منٛز۔ قرآن کریم، اللہ تعالیٰ چھُس فرماوان، اے محمد صلی اللہ علیہ وسلم، نہ، نہ، اور گٔژھۍ زِ نہٕ۔ کیٛازِ؟ دوٚپنَس، یہِ چھے فتنٕچ مٔشیٖد، یہِ چھے فسادٕچ مٔشیٖد، یہِ چھے مُسلمانن نۄقصان واتناونہٕ خٲطرٕ۔ فرماوان، حضوٗرو کوٚر اعلان پننٮ۪ن صحابن، میانیو صحابو، نٮ۪بر نیٖرِو، بیل تُلِو، یہِ کینٛژھا اتھس منٛز ییٖوٕ، یہِ مسجد ژھٕنِوُن مُسمار کٔرِتھ۔ یۄس مسجد ہٕنٛدِس ناوس پٮ۪ٹھ کیٛاہ آیہِ بناونہٕ؟ مٔشیٖد۔ مگر یہِ چھو نہٕ مٔشیٖد۔ کیٛازِ؟ اتہِ چھِ فتنہٕ، اتہِ چھِ فساد۔ بلکہِ چھے میانہِ نبی سۄے مٔشیٖد، یۄس ژےٚ تہٕ بیٚیہِ تُہنٛدیو صحابو وٕنۍ۔ سۄے چھِ مٔشیٖد۔ أتھۍ منٛز پَر حض نٮ۪ماز۔ یِہوٚے چھے خٲر خٲہی ہُنٛد گرٕ۔ یِہوٚے چھُے محبتُک گرٕ۔ یِم چھی ایمان أنِتھ ژےٚ یا رسول اللہ صلی اللہ علیہ وسلم۔ یِمن چھے نہٕ دُروے دی۔ یہِ یِمن زیٚوِ پٮ۪ٹھ تہِ تی چھُکھ، یہِ یِمن دِلس منٛز تہِ تی چھُکھ۔ یِم چھی نہٕ ژےٚ پانس ہیوٗ مانان۔ نہ، نہ، یِم چھی ژےٚ پانس تھوٚد مانان۔ بلکہ یِم چھی ژےٚ پننہِ کھۄتہٕ اعلیٰ مانان یا رسول اللہ۔ اوے آو حضرت قتادہ رضی اللہ تعالیٰ عنہ، یِہوٚے آو در خدمت جناب محمد رسول اللہ۔ أمۍ سٕے چھِ أچھ نیران جنگس منٛز نٮ۪بر۔ یِہوٚے آو دستِ مبارک تھٲیِتھ، گوٚو در خدمت جناب نبی لولاک۔ اے میانہِ یار، اتھٕ کیٛازِ چھُے تھوٚومُت بُتھِ؟ محبوبہ، لڑان لڑان درٛایہِ أچھ نٮ۪بر۔ نبی دپیٛاس، یورٕ کیٛاہ کرنہِ آکھ؟ وۄنۍ گژھ کٲنٛسہِ ڈاکٹرس، حکیٖمس تہٕ طبیٖبس۔ نہ، نہ، أمِس چھُ پتہ طبیٖبن ہُنٛد طبیٖب تہِ چھُ یِہوٚے۔ أمِس چھُ پتہ ڈاکٹرن ہُنٛد ڈاکٹر تہِ چھُ یِہوٚے۔ أمِس چھُ پتہ ییٚلہِ نہٕ ییٚتہِ دستگیٖری بنہِ، تیٚلہِ بنہِ نہٕ کُنے۔ ییٚلہِ نہٕ ییٚتہِ تاجن شفا میلہِ، تیٚلہِ کتہِ بنہِ؟ ییٚلہِ نہٕ ییٚتہِ مرضن شفا بنہِ، تیٚلہِ کتہِ بنہِ؟ دپان، محبوبہ، بہٕ چھُس نا ییٚتی یا رسول اللہ، بہٕ کوٚت حض نیرٕ؟ دپنس، تلا اتھٕ تُل تھوٚد۔ حضوٗرو تُج أچھ تہٕ یہِ لٲجنس لابہِ دہن کوٚرنس۔ مےٚ دپیمس، قتادہ، ٹیبہِ ہُنٛد روٗدا نشانہ؟ قتادہ، وۄنۍ کتھ أچھ اوسُے دود، کۄس درٛاے نٮ۪بر؟ ییٚلہِ أنٛدرٕ نٮ۪بر درٛاو، دوٚپُن، پتہ ہی نہیں چلا، کۄس ٲس نٮ۪بر درٛامٕژ تہٕ کۄس ٲس ٹھیٖک۔ اے قتادہ، یۄس أچھ لٲجی رسوٗلِ خداین، وَن حالا۔ دوٚپُن، اوٚتام ما آسٮ۪س کینٛہہ ژھاے، مگر یام نبیَن لٲج سۄ ژھاے تہِ گٔے دوٗر۔ یہِ اوس ایمان۔ یہِ اوس ایمان یِمن صحابن، یہِ اوس تقویٰ یِمن صحابن۔ یِمو ژھٲنٛڈ نہٕ کمی، نہ، نہ، یِمو کیٛاہ ژھونٛڈ؟ اللہ، یِمو ژھونٛڈ تھزر تہٕ تھزر دیُتُکھ پروردگارن۔ بلال حبشین ژھونٛڈ تھزر، تھزر دیُتُس پروردگار عالمینن۔ اوے چھُ نبی معراجس کھسان، اورٕ واپس یِوان، دپان، بلال، تلا یوٗرۍ وَل۔ اہنو میانہِ محبوب، دپان، عمل کیٛاہ چھُکھ کران؟ چٲنۍ آوازا گٔیم جنتس منٛز گوشن۔ چٲنۍ آوازا گٔیم جنتس منٛز گوشن۔ یہِ ووٚتھُس، محبوبہ، عمل کیٛاہ چھم؟ عملٕے چھم نہٕ۔ یا رسول اللہ، عملٕے چھم نہٕ کینٛہہ۔ اللہ وقت کیو میانیو جوانو، حضوٗرو ووٚنُس، دوٚپنس، توتہِ وَن تا، دوٚپنس، تحیت الوضو چھُم نہٕ وُنیُک تام زانٛہہ پھُٹمُت۔ وضوٗچہِ زٕ رکعت چھم نہٕ وُنیُک تام زانٛہہ پھُچمٕژ، فرضٕچ چھنہٕ کتھے، سُنتٕچ چھنہٕ کتھے، نفلٕچ چھنہٕ کتھے، واجباتن ہٕنٛز چھنہٕ کتھے۔ یہِ چھُ وضوٗچن دۄن رکعتن کران رٲچھ۔ اللہ۔ اے میانیو جوانو، یہِ چھُ ایمان، یہِ چھُ تقویٰ، یہِ چھِ پرہیزگٲری۔ مگر اسہِ نے فجرٕے اتھِ یِوان، 6 بجے ٲسِتھ تہِ فجر چھُکھ نہٕ پران مٔشیٖدِ منٛز۔ 6 بجے ٲسِتھ۔ ییٚلہِ وۄنۍ یِہوٚے فجر 3 بجے واتہِ، مےٚ وَن تا، ژٕ کر واتکھ؟ ییٚلہِ نہٕ ژٕ 6 بجے ؤتھِتھ ہیوٚتُکھ، 3 بجے کتہِ کتہِ وۄتھکھ، 3:30 کتہِ وۄتھکھ؟ از حض چھِ نِندٕر کران کران تھکان، مگر ژٕ چھُکھ نہٕ توتہِ وۄتھان فجرس نمازِ۔ امہِ سۭتۍ کیٛاہ گوٚو؟ جمعہ دۄہ سرٛان کرکھ تہٕ پتہٕ یِکھ تہٕ لشاے بشاے پٲٹھۍ بیہکھ۔ مگر مےٚ ونتا، فجر تے اوس فرضٕے، سُہ فرض کتہِ تھوٚوُتھ؟ مےٚ ونتا، ظہر تے فرضٕے، سُہ فرض کتہِ تھوٚوُتھ؟ مےٚ ونتا، مغرب تے فرضٕے، سُہ فرض کتہِ تھوٚوُتھ؟ آ میانہِ بایہِ، میانہِ جوانا، یہِ قرآن چھُے ہدایت، مگر کمن؟ متقین۔ ہے، یِمن ہٕنٛز مثال ہسا چھِ تِژھٕے، نار زولُکھ، باقیَس دِتُکھ گاش، مگر پانہٕ روٗدۍ اَمہِ گاشہِ نِش، پانہٕ روٗدۍ گاشہِ نِش محروٗمٕے۔ أنٛدۍ پٔکۍ ہا یِوان مسجد منٛز، ہاں، کوثہِ چہِ جامع مسجد منٛز، مگر ییٚتیُک نہٕ مٔشیٖدے یِوان۔ مےٚ دیٖزِ معٲفی، مےٚ دیٖزِ معٲفی، مےٚ گژھٮ۪م تیز کلام، مےٚ دیٖزِ معٲفی۔ ہتا میانہِ بایی، کیٛاہ فجا، یہِ کیٛاہ دلیٖل، یہِ کیٛاہ وجہ؟ دپ وُنہِ چھنہٕ ایٖمانن أنٛدرٕ جھلک ہٲومٕژ۔ نہ، نہ، وُنہِ چھنہٕ محبت نبیَن أنٛدرٕ ترٛٲومٕژ تٮ۪مبٕر کینٛہہ۔ ییٚلہِ یہِ تٮ۪مبٕر پیٚیہِ، ییٚلہِ یہِ تٮ۪مبٕر پیٚیہِ، تیٚلہِ دِژٕے کرٛیکھ میٲنۍ علمدارن، دوٚپنَے، عاشق سُے گوٚو یُس عشقہٕ نار دزے، سۄنہٕ زن پرٛزلیس پننُے پان۔ یہِ دود ہا گژھِ سیٖنس منٛز للوُن گۄڈٕ۔ ژٕ گژھکھ وتہِ پکان پکان تہِ أمۍ سٕے سۭتۍ آسُن۔ گژھِ نہٕ زیٖر آسٕنۍ۔ ژٕ گژھکھ گاڑِ منٛز گٲڑۍ چلاوان چلاوان تہِ أتھۍ سۭتۍ آسُن۔ ژٕ گژھکھ شۄنٛگان شۄنٛگان تہِ أتھۍ سۭتۍ آسُن میانہِ بایا۔ ییٚلہِ زیٖر لگہِ، ییٚلہِ زیٖرِ بم لگہِ، ییٚلہِ زیٖر لگہِ۔ اَسہِ بوٗزُے یوت ترُم ترُم، مگر اَسہِ توٚر نہٕ فِکرِ یہِ ترُم ترُم چھُ کیٛاہ۔ اَسہِ مِلیو کَنَن ہُنٛد سرور اَمہِ سۭتۍ، مگر دِلَس ہٕنٛز راحت گٔے نہٕ حٲصِل۔ نہ، نہ، دِلَن ہٕنٛز راحت گٔے نہٕ حٲصِل۔ اَسہِ بوٗزُے یوت، اَسہِ نیوٗ غلط مطلب اَتھ۔ اَسہِ نیوٗ غلط معنی اَتھ۔ تہِ چھُنہٕ یہِ کینٛہہ۔ یہِ ژےٚ نیوٗمُت چھُتھ مطلب، تہِ چھُنہٕ۔ یہِ چھُ بدل دلیٖل۔ یہِ چھُ بدل مسلہٕ۔ یہِ چھُ بدل سۭتۍ یاران۔ أمِس چھِ زیٖر تٔتھۍ سۭتۍ۔ یہِ دَپان، بہٕ کَتہِ زانَن ہُہ؟ بہٕ زانَن یہِ۔ ہُہ زانَن نہٕ بہٕ کینٛہہ۔ بہٕ زانَن یہِ۔ ییٚلہِ مےٚ ہُمِس سۭتۍ کیٛاہ کرنٲو؟ یہِ چھُ ییٚمۍ سٕے سۭتۍ داستان لاگان۔ کیٛازِ؟ أمِس چھِ پتہ، یہِ گوٚو مےٚ رٲضۍ، ہُہ گژھِ پانے۔ مےٚ دوٚپمَس، یہِ مےٚ ووٚن اَپُز مہٕ وَن۔ وَنان چھُکھا؟ یہِ مےٚ دوٚپ صدیق اکبر رضی اللہ تعالیٰ عنہس، میانہِ یار، اگر یوٚتام تہِ شراکھ واتی، تیٚلہِ تہِ ؤنۍ زِ نہٕ اَپُز کینٛہہ۔ تٔمۍ ووٚن تہِ نہٕ کینٛہہ۔ تٔمِس ٲس زیٖر کٔمِس سۭتۍ؟ أمِس ٲس زیٖر ییٚمِس سۭتۍ۔ ییٚلہِ أمۍ أمِس سۭتۍ زیٖر تھٲو، یہِ بنیو تی۔ أمۍ لوگ سُے طریٖقہٕ اختیار کرُن۔ أمۍ لٲج سۄے وَتھ اختیار کرٕنۍ۔ مگر ہُمن ٲس نہٕ زیٖر أمِس سۭتۍ کینٛہہ۔ تِم دوٗرے، تِمن اوس گاش، مگر اَتھ نیوٗ صدیق اکبرن روشنی۔ اَمہِ سۭتۍ گوٚو روشن حبشُک سیدنا بلال حبشی۔ مگر مکُک ابو لہب گوٚو نہٕ روشن کینٛہہ۔ ابو جہل گوٚو نہٕ روشن کینٛہہ۔ اَتہِ آو حبشہٕ پٮ۪ٹھ یارا، یُس کرٛہُن اوس، یُس سیاہ اوس، یُس نافہم اوس، ییٚمِس نہٕ پتہٕے ٲس، اما یہِ کُس چھُ، ییٚمِس نہٕ خبرٕے ٲس، اما یہِ کَمہِ خاندانُک چھُ۔ مگر یہِ آو تَتہِ پٮ۪ٹھ، خٲبۍ ییٚلہِ آس نبی پاک علیہ السلام وَنان، یارا یِہوٚے چھا یارانہٕ؟ یارا یِہوٚے چھا یارانہٕ؟ نبی ترٛاوہن مدیٖنس منٛز، پانہٕ گژھکھ حبشہ۔ اللہ۔ دپان یُتھُے آلو بوٗز سیدنا بلال حبشین، وۄنۍ لوٚگُس نہٕ گرِ قرار۔ خاندارٮ۪ن ؤژھٕس، میانہِ یارٕ، اورے اکھ بٮ۪مار چھُ۔ دوٚپنس، نہ، وۄنۍ یِیَم نہٕ ییٚتہِ سکوٗن۔ دوٚپنس، کیٛازِ؟ دوٚپنس، تاجدارن بُلونس۔ تاجدارن بُلونس۔ یہِ حض چھُ محبت، یہِ حض چھِ اٹیچمنٹ۔ بخدا چھُس بہٕ خوشی چھُس نبی سُنٛد غلام۔ بہٕ حض چھُس خۄش، بہٕ چھُس نبی سُنٛد غلام، مگر گوٚژھ مےٚ اورَے وَنُن حیاتاً نبی۔ یہِ نبی گوٚژھ مےٚ اورَے وَنُن، آ، کُمار صٲب، واقعی چھُکھ ژٕ میون غلام، واقعی چھُکھ ژٕ میون داغدار، واقعی چھُکھ ژٕ نعت پرن وول جناب نبی پاک علیہ الصلوۃ والسلام۔